السلام علیکم۔ ہتہٕ سا کیٛاہ وَنو، راتھ پرٛژھم دوستَس مشورٕ، دوٚپمَس، "مےٚ تہِ وَن تہٕ بہٕ کِتھ پٲٹھۍ کَرٕ خانٛدر؟ مےٚ نہ چھِنہٕ گَرِ خانٛدرٕے کَران۔" دوٚپنَم تورٕ، "ژٕ مان میٛٲنۍ ترتیٖب۔" دوٚپمَس، "وَن سا کیٛاہ؟" دوٚپنَم، "ییٚلہِ ژٕ یورٕ گَرٕ گژھکھ، تَتہِ چھی ژےٚ بانہٕ پھٕٹراوُن، شرارٕ کھالُن پانَس زبردست، أتی کَرنَے ژےٚ گَرِکۍ خانٛدر۔" مےٚ تہِ ہا کوٚر ما یی، اَدٕ ہا کوٚرُکھ مےٚ تہِ خانٛدر، نَتہٕ ہا کَرٕہَن نہٕ مےٚ کینٛہہ۔ مےٚ دوٚپمَس، "ٹھیٖک چھُ۔" یُتھُے بہٕ گَرٕ گوٚوُس، آنٛگنَس منٛز ژاوُس، یُسُے چیٖز مےٚ بُتھِ چھُ یِوان، تَتھ چھُس بہٕ کِک ژھٕنان۔ لگ بگ ژھٕنۍ مےٚ پیالہٕ ستھ درجن پھٕٹرٲیِتھ، گِلاسَس 25 درجن پھٕٹرٲیِتھ، یا رایِس کُکَر کَتہِ، ٹی وی کَتہِ، تمام چیٖز پھٕٹرٲیِتھ۔ مےٚ دوٚپ، زبردست شرارٕ چھُ کھالُن، أتی کَرَن مےٚ ہاے فاے زَنان۔ ہتہٕ سا ییٚلہِ یہِ گَرِکیو یہِ حال میون وُچھ، تِمو ژھُنہَس بہٕ گَرِ منٛزَے کٔڑِتھ، بیٚیہِ دِتہَم چوب۔ وۄنۍ چھُسو بہٕ آز کل مسجدِ منٛز بسان۔ پٔزۍ پٲٹھۍ چھِ وَنان، ہر ایک فرینڈ کمینہ ہوتا ہے۔ تٔمۍ لوگنَس بہٕ غلط وَتہِ کُن۔